زمیندارن ون باق اہم میسیج کیاز کہ کی یوٹیوبر فیس بکس پہ چیوان تم غلط میسیج دیوان ام سے چھ زمیندار سن پیداوار کم گسان زمیندار سن دوک دن کی یوٹیوب چلائے کا فیس بک چلائے کا گوچھے ریسرچ یوتام نہ کن چیز ریسرچ آسے تیتس کالس گھس نا سو کت نو مانن نو گھس تر پہ عمل کر بس ڈپارٹمنٹ آف ایگریکلچر پہ ام موجود ون بہ کہ کرٹیکل سٹیج اریگیشن یم سات آب ضروری فصلس اگر اس انسان اگر اس دون دون تریش چمو نا کی یت گرمس من مشن باسا اس ہیکو زند روزی اتھے پوچھ پلانٹ اتھ چھ کان ٹائم یم سات تات اریگیشن دمو بہ کی خاص چلیز ٹومیٹو پوٹیٹو برنجل بندی یمن ضروری سٹیج کرٹیکل سٹیجز یت من یمن آب ضرورت خاص کر ون بہ چلیز اگر کت کرو مرژانگن ونکس فلاورنگ سٹیج بی فروٹ ڈیولپمنٹ ات من گھ ضروری ات آب گھن چلی سہ کراپ مرژانگن تم کراپ ٹینتھ لیف یوتام دہ لیف ات بنان یوتام دہ پن وتھر ات بنان تیتس کالس تہ آب ضرورت پتہ یم سات فلاورنگ گھس تمہ سات ات آب ضرورت یم سات ات فروٹنگ گھس تم سات ات آب ضرورت اگر بہ ألون ہن کت کر ات سٹولن انفا سٹولن انسیشن گھان پتہ ٹیوبرائزیشن گھان پتہ ٹیوبرز انلارج گھان یم سات ألو بنان سٹولن فارمیشنس من تہ ٹیوبر فارمیشن من تم کرٹیکل سٹیجز اگر اس ٹومیٹو کت کرو ٹومیٹو یم سات فلاورنگ گھس یا فروٹ ڈیولپمنٹ گھس بی یم سات تہ ہارویسٹ کرو یم سات تہ تمیک فروٹ تلو تم سات ضروری اریگیشن فلاورنگ فروٹنگ بی ہارویسٹس پہ ٹومیٹوز اگر اس برنجل کرو کت بندی کرو کت یا پیز کرو کت یم سات ات فلاورنگ آسہ بی یم سات ات پاڈز بنن پاڈ فارمیشن ام سات ضروری اریگیشن اگر اس بند گوپی تو فول گوپی ہن کت کرو یم سات بند گوپی ہیڈ بنان یم سات ہیڈ فارمیشن گھس یا بی سات یم سات انلارج گھس ہیڈ یا اس کرو فول گوپی ہن کت تم سات یم سات ات سہ ہیڈ بنہ بی یم سات سہ انلارج گھس ام سات کرٹیکل سٹیج آب مویسچر 50% ضروری تھاون سہ ٲسن بندی سہ ٲسن ٹومیٹو سہ ٲسن چلیز زہنی ٲسۍ زیو نہٕ اڑیو یوٹیوبر چھُ ووٚنمُت وُہمہِ پٮ۪ٹھٕ وُہمہِ جوٗن پٮ۪ٹھ نسا ترٛاوُن أسۍ اکوُہمہِ جُلے فٔسٹ جُلیَس تام آبٕے یہِ غلط بات ہے ریشہٕ بغٲر ہیٚکہِ نہٕ انسان تہِ زندٕ روٗزِتھ کینٛہہ اِتھے پٲٹھۍ یوٚتام نہٕ مویسچر سویلہِ منٛز آسہِ ٹرٛانسپایریشن گژھِ نہٕ کینٛہہ ییٚمہِ ساتہٕ نہٕ ٹرٛانسپایریشن گژھِ کُلِس گژھِ وِلٹہِ کُل گژھِ أتی ختم کُل دی نہٕ فروٗٹ کینٛہہ اَتھ پٮ۪ٹھ تھٲیزیو دَہ اگر تۄہہِ کُنہِ جایہِ مےٚ ترٛوو لیکھِتھ تہِ ترٛوو مےٚ پنٛنِس فیس بُکَس پٮ۪ٹھ اگر کُنہِ جایہِ دِقت یِیو مےٚ کٔرۍزیو کال بہٕ وَنہٕ کٕم کِرٛٹِکَل سٹیجِز چھِ اِرِگیشنٕکۍ ہر کُنہِ کرٛاپَس الگ الگ باقٕے شُکریہ اسلام علیکُم